دیٖنَس کُن چھُ واریاہ کَم رَغبت، دیٖنہٕ خٲطرٕ چھِ أسۍ واریاہ کَم ٹایم کَڑان. کاش اَسہِ فِکرِ تَرِ ہے نا صحاب صٲبو کۭژاہ تکالیٖف، کۭتیاہ پریشٲنی، کۭتیاہ مُصیٖبت چھِ تُلمٕتۍ. صدیٖق اکبر گوٚو خانہ کعبَس منٛز اعلان کوٚرُن، دوٚپُن اللہ تعالیٰ سُنٛد نبی چھُ محمد رسول اللہ صلی اللہ علیہ وسلم، اللہ تعالیٰ چھُ اکھ لا الہ الا اللہ دِژٕن آواز. کٲفرو روٚٹ اتنی زدو کوٗب، اتنا زیادہ مارا. رٲوی چھُ بیان کران یوٗتاہ خود یہِ حظ روے مُبارکس ورم، دۄیو أچھو منٛز چھنہٕ کٕہٕنۍ أچھ ہٮ۪کان یلہٕ گٔژھِتھ. صرف یِتُے وَننَس لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم، ژاوٕے نہٕ سورُے ژٲپتھٕے، ژےٚ دیُتھُے سورُے دامہٕ دامہٕ پِلنوہی، سورُے چھی تَیارٕے، ژےٚ تہٕ مےٚ چھَنہٕ اَمِچ قدرٕے. یِہُنٛد سے قدٕر پوٗچھو یِمن کلمہٕ پَرنَس پٮ۪ٹھ، اَکہِ لَٹہِ لا الہ الا اللہ وَننَس پٮ۪ٹھ. بنٛد ٲسۍ تھاوان، اذیت ٲسۍ دِوان، تکلیٖف ٲسۍ دِوان. بِلالہِ حبشیَس پرٛژھو، ییٚمِس بِلالَس تَتھ تَژِ سیٚکہِ پٮ۪ٹھ ٲسۍ ترٛاوان، یَتھ تَژِ سیٚکہِ پٮ۪ٹھ عبداللہ بن عمر بن عاص فرماوان اگر ماز ای ہا اَننہٕ سُہ تھاوہا تِمن کَنٮ۪ن پٮ۪ٹھ، لَ نَدِجَت تِم ماز پھٔلتی ای ہن بُزنہٕ. تٔمِس خدا بن العرق رضی اللہ تعالیٰ اوس ییٚمِس تژرٲیِتھ درٛٲتۍ ٲسۍ یِوان لاگنہٕ، لیکن اللہ اور اس کے رسول کا دامن نہیں چھوڑا. صدیق اکبر رضی اللہ عنہ صاحب ییٚلہِ زخمی گٔے، چشمانہِ مُبارک چھِ بنٛد، دۄنوٕے اَتھی چھُنہٕ کینٛہہ یِوان، گرٕ پہنچے ہوش آو، موج چھِ پرٛاران دۄدٕ گِلاس ہٮ۪تھ، گوٚبرا دۄد چھےٚ، گوٚبرا دۄد چھےٚ، گوٚبرا ترٛیش دام چھےٚ. آنکھیں ابھی کھول نہیں پاتے ہیں، زبان کھُلی، گۄڈنیُک جُملہٕ بوٗزوا کیٛاہ اوس؟ گۄڈنیُک جُملہٕ اوس ما فعل رسول اللہ صلی اللہ علیہ وسلم. مےٚ ؤنِو نبی تاجدار چھا صحیح سلامت، مجھے بتاو کہِ حضوٗر کیسے. گوٚبرا ژےٚ چھی تکلیٖف ووتمُت، ژٕ چھُکھ نہٕ وٕچھتھٕے ہٮ۪کان، گوٚبرا ژےٚ چھی سخت اذیت، کلام کرنس لایق چھُکھ نہٕ کینٛہہ، روے مُبارکس چھُے سٲرسٕے ورم کھوٚتمُت، دوٗد پیٖلے بیٹا ترٛیش چھےٚ. دوٚپُکھ وللہ لا اشرب شرابا ولا ازوق طعاما حتى آتي رسول الله. دوٚپُکھ اللہ کی قسم، نہ کھٮ۪مہٕ توٚتانۍ کینٛہہ، نہ چمہٕ توٚتانۍ کینٛہہ یوٚتامَتھ نہٕ مےٚ واتنٲیِو بدرباری حضرت رسول رحمت صلی اللہ علیہ وسلم. ماجی تہِ باشو یہِ مان ایسے نہیں مانیں گے. حضوٗر کی بارگاہ مےٚ لے گٔے نبی تاجدار ییٚلہِ آیہِ، صدیٖق اکبر وٕچھُکھ، صدیٖق اکبر دیکھ نہیں پاتے، اپنی آنکھوں کی اوٹ سے دیکھا، اِتھ کٔنۍ مُسروُن حضوٗر کے چہرے ودُہا کو دیکھا، پتھر آو لاینہِ صدیٖق اکبر. فاقب علیہ رسول اللہ، نبی تاجدارن ترٛوو پنُن پان صدیٖق اکبرس پٮ۪ٹھ. واقب علیہ المسلمون، سٲری مُسلمان آیہِ پٮ۪ٹھ نالہٕ مٔتھۍ. اللہ اکبر، گُناہ کیٛاہ تھا، خطا کیٛاہ تھی، لا الہ الا اللہ محمد رسول اللہ. جوانو اتھ دیٖنس کٔرِو قدر، جوانو اتھ فِکرِ کٔرِو قدر. یہِ حظ چھُ صدیٖق اکبر، مٲنِو تُہۍ دوٚیِم چانس، دوٚیِم زندگی زن تہِ، لِٹرلی دوٗسری زندگی مِلی، لیکِن پہلا لفظ جس چیٖز کہِ وجہ سے زدو کوٗب کیا گیا تھا، سورُے کرنہٕ باوجوٗد تہِ گۄڈنیُک لفظ بیٚیہِ تہِ، نبی تاجدار چھا ٹھیٖک صلی اللہ علیہ وسلم. یِہے فِکر آقا پوٗچھتے ہیں، اے ابو بکر، اے ابو بکر، اے ابو بکر، وۄنۍ ما چھُے لگان؟ عرض کران ٹاشہِ تاجدار، اِتھ کٔنۍ لوگُن دستہِ مُبارک پنٕنِس رویس، دوٚپُس نہ حظ ٹاش نبی، وۄنۍ حظ چھُم لگان کینٛہہ، تُہۍ وٕچھو ہم نہٕ. لیکِن آقا أمِس ظٲلِمس یِمس مےٚ لتہٕ مۄنٛڈ کٔر، تٔمِس ٲسۍ بوٗٹس تلہٕ کیٖلہٕ لٲگِتھ، تِم زٔدۍ حظ چھِ وٕنہِ تہِ یا رسول اللہ، تِمن چھا وٕنہِ دگ یا رسول اللہ. ژےٚ تہٕ مےٚ باسیٚو دیٖن آسان، ژےٚ تہٕ مےٚ باسیٚو حمامس منٛز بِہِتھ غیبت کرٕنۍ، دُنیٲیی مذاق کرٕنۍ، سوشل میڈیا چلاوُن، فیس بُک چلاوٕنۍ، ٹویٖٹر چلاوُن، ہمیں یہ آسان لگا، دیٖن کے لیے ہمارے پاس وقت ہی نہیں ہے.